جمعہ چھُ پوٗرٕ ہفتہٕ کٮ۪ن دۄہن پٮ۪ٹھ فضیلت تھاوان۔ اس وقت آپ صلی اللہ علیہ وسلم عرفات میں جمعے کے دن کھڑے ہوئے تھے۔ یتھ أسۍ پننہِ کٲشِر زبانہِ منٛز ونو، جمعہ چھُ ہفتس سردار، زیُٹھ۔ اَمِکۍ احکام چھِ الگ۔ تِموٕے احکامو منٛز اوس ایمان والٮ۪ن جمعہ کہِ دۄہ یہِ چیٖز کہِ صُبحٲے صُبحٲے ٲسۍزیو غسل کران۔ غسلس منٛز چھِ ترٛےٚ فرض۔ گۄڈٕنیُک، ٲس چھلُن۔ دوٚیِم، نس چھلٕنۍ۔ ترٛیٚیِم، پوٗرٕ جسمس آب ترٛاوُن۔ اور اَمہِ دۄہ نوٚو لباس لاگُن خصوٗصیت سان۔ نوٚو مطلب اگر نوٚوُے آسہِ سُہ، اگر نہٕ پرٛونُے آسہِ، چھٔلِتھ کٔرِتھ، ٹھیٖک ٹھاک پرٛٮ۪سا وٮ۪سا کٔرِتھ۔ اور جمعہ دۄہ اوس مستقل اکھ بیٛاکھ سُنت عطر لٲگِتھ مسجد منٛز یُن۔ جمعہ دۄہ اوس سُنت اکھ عمل، امام صٲبس قریب بِہِتھ خطبہٕ بوزُن۔ جمعہ دۄہ اوس سُنت اکھ کہِ بانگہِ برونٛہٕے کوٗشِش کرٕنۍ کوٚت واتنٕچ، مسجد پاکس منٛز۔ یِم ییٖتۍ سُنت ییٚلہِ أسۍ وٕچھان چھِ جمعہ کہِ دۄہ، ییٖتٮ۪ن سارنٕے سُنتن ہُنٛد جنازٕ چھُ تقریباً سانیو زندگیو منٛز درٛامُت۔ سُنتن ہٕنٛز اکھ لسٹ چھِ جمعہ کہِ دۄہ، لیکن سٲنۍ زندگی خٲلی پننہِ مرضی ہٕنٛز زندگی گُزاران۔ بلکہِ چھُ تعجب گژھان، مسجد ہٕنٛز انتظامیہ تہِ چھِ بسا اوقات آسان جمعہ دۄہ غٲب۔ صدر صٲب چھُ أخیٖرس منٛز یِوان۔ حالات چھِ اَمہِ آیہِ، نۄقصان چھُ اَسہِ سارنٕے۔ جمعہ کِس دۄہس چھَنہٕ عظمت تہٕ اہمیت روٗزمٕژ کینٛہہ، زَن چھُ عام دۄہن ہٕنٛدۍ پٲٹھۍ وۄنۍ ییٚتہِ روٗدمُت۔ جمعہ دۄہ چھُ مستقل قرآن پاک اَکہِ حصٕچ تلاوت، سورہ کہفٕچ سُنت۔ کیا تمہارا یہ خیال ہے کہ غار اور رقیم والے لوگ ہماری نشانیوں میں سے کچھ زیادہ عجیب چیز تھے؟ یہ اس وقت کا ذکر ہے جب ان نوجوانوں نے غار میں پناہ لی تھی اور اللہ تعالیٰ سے دعا کرتے ہوئے کہا تھا کہ اے ہمارے پروردگار، ہم پر خاص اپنے پاس سے رحمت نازل فرمائیے اور ہماری اس صورتحال میں ہمارے لیے بھلائی کا راستہ مہیا فرما دیجیے۔ چنانچہ ہم نے ان کے کانوں کو تھپکی دے کر کئی سال تک ان کو غار میں سلائے رکھا۔ یِم ٲسۍ تِم احکام یِم رسول اللہ صلی اللہ علیہ وسلم تُہنٛدِ تہٕ میانہِ زندگی ہٕنٛدِ فٲیدٕ خٲطرٕ ؤنۍ۔ اَمیُک فٲیدٕ اوس اَسہِ نقد دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز۔ لیکن درٛاے سانیو زندگیو منٛز۔ ڈاکٹرن ہُنٛد مشورٕ چھِ أسۍ مانان، پیٖرن ہٕنٛدۍ مشورٕ تہِ چھِ أسۍ مانان، سیاست دانن ہٕنٛدۍ مشورٕ تہِ چھِ مانان، حکوٗمتٕکۍ آرڈر تہٕ مشورٕ تہِ چھِ مانان۔ لیکن اگر نہ مانُن چھُ، سُہ چھُ اللہ پاک سُنٛد، اگر نہ مانُن چھُ، سُہ چھُ جناب نبی اکرم صلی اللہ علیہ وسلم۔